ٹاٹھے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ نٔیمہِ جمٲژ ہٕنٛدۍ طلباء و طالباتن خٲطرٕ کٲشِر کِتابہِ منٛز اکھ غزل اکھ منشوٗر بانہالی صٲبن لیٚچھمٕژ چھِ۔ صفحہ نمبر 98 پٮ۪ٹھ چھِ اَسہِ یہِ غزل، یہِ کرو سمجھنٕچ کوٗشِش۔ دیٖوار شیٖشُک روٗد اَسہِ منٛز باغہٕ عجیٖبے، اَسہِ روزٕ ہٮ۪وان ژھایہِ پنٛنے زاگہٕ عجیٖبے۔ یَتھ چھِ شٲعر منشوٗر بانہالی صٲب پنٛنِس محبوٗبَس وَنان، اے محبوٗبہٕ، اَسہِ دۄن درمیان روٗد اَکھ شیٖشُک اَکھ دیٖوار اَکھ حٲیِل، یُس نہٕ اَسہِ اَکھ أکِس سَمکھنہٕ دِوان چھِ کینٛہہ۔ یہِ شیٖشُک یُس دیوار چھُ، اَتھ شیٖشہٕ کِس اَتھ دیوارَس منٛز چھِ اَسہِ پنٛنے ژھایہِ، پنٛنی شکل اَسہِ زاگ ہٮ۪وان، اَسہِ چھِ نظرِ روزان۔ زاگ ہِنٛدۍ کیٛاہ گوٚو؟ نظرِ روزُن۔ اَسہِ چھِ نظرِ روزان، اَسہِ چھِنہٕ مُلاقات دِوان کرنہٕ کینٛہہ۔ سَمکھے پوٚز أسۍ وٕچھ کَتٮ۪ن تَتھ سوٚدرِ بٔٹھِس پٮ۪ٹھ، طوٗفان گٮ۪وان أنٛدۍ أنٛدۍ چھُ کیٛاہ تام راگہٕ عجیٖبے۔ شٲعر پنٛنِس محبوٗبَس وَنان، اے محبوٗبہٕ، ییٚلہِ أسۍ تَتھ سمندر بٔٹھِس پٮ۪ٹھ سَمکھیٛاے، تَتہِ تہِ دیُت نہٕ اَسہِ تٔمۍ طوٗفانَن اَصٕل پٲٹھۍ مُلاقات کرنہٕ کینٛہہ۔ سُہ طوٗفان اوس اَسہِ أنٛدۍ أنٛدی نٔوٕے راگ گٮ۪وان، نوٚوُے ساز اوس تَتہِ سمندرُک، اور تَتہِ ہیٚکہِ نہٕ اَصٕل پٲٹھۍ اَکھ أکِس سَمکھِتھ کِہیٖنۍ، اَکھ أکِس پَنُن حال بٲوِتھ کینٛہہ۔ پرٛو چٲنۍ پٮ۪وان چھُم لگان وَتھ بو مےٚ ارمانن۔ پرٛو چٲنۍ پٮ۪وان وَتھ بو چھُم لگان میٛٲنۍ ارمانن۔ یَتھ چھیٚنۍ سایکلَس منٛز وُزان چھُم ناگ عجیٖبے۔ اے میٛانہِ محبوٗبہٕ، ییٚلہِ مےٚ چٲنۍ پرٛو پٮ۪وان چھِ، ییٚلہِ مےٚ چٲنۍ پرٛزنٕنۍ پٮ۪وان چھِ، ییٚلہِ مےٚ چون دیٖدار گژھان چھِ، مےٚ چھِ میٛٲنۍ ارمان چھِ زِندٕ گژھان۔ اور مےٚ چھُنہٕ فِکرے تَران کینٛہہ کہِ بہٕ کیٛاہ چھُس پَران، بہٕ کیٛاہ چھُس لیکھان۔ یعنی بہٕ چھُس پَنٕنۍ ہوش و حواس تَمہِ ساتہٕ ختم گژھان، ییٚمہِ ساتہٕ مےٚ چٲنۍ پرٛو پٮ۪وان چھِ۔ اَڑٕ لیوٚکھ یہِ مُلاقات ما کَرِ وٲنٛس أڑٕے مےٚ، سَمکھِتھ گژھُن بیٚیہِ ژھٮ۪ن تُلان راگ عجیٖبے۔ دَپان، اے میٛانہِ محبوٗب، یُس اَڑٕ لیوٚکھ اَسہِ مُلاقات گژھان چھُ، یہِ ما کَرِ میٛٲنۍ وٲنٛس أڑی، یہِ ما کَرِ میٛٲنۍ وٲنٛس، زِندگی أڑٕے، یہِ ما کَرِ مےٚ پریشٲنی زیادٕ، کیٛازِ یہِ سَمکھِتھ، یہِ ژھٮ۪نہٕ گژھُن، گۄڈٕ سَمکھُن، پَتہٕ دوٗرُن، یہِ کیٛاہ تام چھِ، یہِ چھِ نٔوٕے راگ تُلان، یہِ چھِ نٔوٕے پریشٲنی تُلان، یہِ چھِ نٔوٕے عجیٖبٕے پریشٲنی مےٚ تُلان۔ یہِ گوٚژھ نہٕ گژھُن کینٛہہ۔ کُس سادگی اَنہٕ ہار پَنُن پَروانَے سورُے، یَتھ شرٛاونَس سٲنِس پھِرِتھ گوٚو ماگ عجیٖبے۔ یَتھ چھِ وَنان شٲعر، یہِ سٲنۍ سادگی ٲس، پنٛنِس معشوٗقَس وَنان، یہِ سادگی گٔے ختم، پَنُن اَنہٕ ہار، پَنُن شکل ہاونہٕ وَرٲے گٔے ختم۔ سون یُس یہِ ساوُن اوس، ساوُن چھُ بَڑٕ زبردست گرم موسم آسان، اَتھ منٛز چھُ بَڑٕ زبردست تاپھ آسان۔ دَپان، اَتھ ما گوٚو ماگ عجیٖبے۔ ماگ چھِ أسۍ وَنان وَندَس، وَندٕ کالَس منٛز آسان ماگ، ماگُک اَکھ رٮ۪تھ اَکھ، بَڑٕ زبردست سردی آسان تَتھ منٛز۔ دَپان، اَتھ سٲنِس تاپَس گوٚو شیٚہجارَس منٛز تبدیٖل۔ یعنی وٕنہِ اوس اَسہِ پَنُن حال باونَے، وٕنہِ اوس اَسہِ پَنٕنۍ زِندگی چھاونَے۔ سٲنۍ زِندگی گٔے برٛونٛٹھٕے ماگَس منٛز تبدیٖل۔ یعنی سٲنۍ زِندگی گٔے چھاونہٕ بغٲرٕے ختم۔ اور مےٚ چھُ اُمید کہِ تۄہہِ آسیو یہِ غزل سَمجھَس منٛز آمٕژ، کٲشِر پٲٹھۍ یُس غزل ٲس۔ اور مےٚ چھُ یَتھ غزلہِ منٛز اگر تۄہہِ مےٚ باسان بیٛاکھ تعلیٖم تہِ دِمو، گۄڈٕنِکسٕے یَتھ ہسا غزلہِ گۄڈٕنِکِس شعرَس منٛز چھُس، اے میٛانہِ محبوٗبہٕ، أسۍ ہٮ۪کو پانہٕ ؤنۍ مُلاقات کٔرِتھ، مگر اَسہِ اوس شیٖشُک اَکھ دیوار پانہٕ ؤنۍ حٲیِل، اور یُس نہٕ اَسہِ اَکھ أکِس سَمکھَن دِوان چھُ کینٛہہ، یہِ روٗد اَسہِ پٲنۍ پانسٕے زاگ ہٮ۪وان۔ دوٚیمِس شعرَس منٛز چھُس وَنان، أسۍ سَمکھے تَتھ سوٚدرٕ بٔٹھِس پٮ۪ٹھ، تَتھ سمندر بٔٹھِس پٮ۪ٹھ، تَتہِ ہیوٚک نہٕ اَکھ أکِس اَسہِ حال بٲوِتھ کینٛہہ، کیٛازِ تَتہِ تہِ اوس سمندر نٔوٕے راگ اَتہِ أنٛدۍ أنٛدۍ اَسہِ گٮ۪وان۔ ترٛیٚیِمِس شعرَس منٛز، ییٚلہِ مےٚ چٲنۍ پرٛو پٮ۪وان چھِ، میٛانہِ ارمان چھِ وَتھٕ بو لَگان، اور مےٚ چھِ اَکھ نوٚو اَکھ ناگ، اَکھ نوٚو اَکھ وَزان، مےٚ چھُنہٕ پَتہ کہِ بہٕ کیٛاہ لیکھان چھُس، بہٕ کیٛاہ پَران چھُس۔ یعنی پنٛنِس محبوٗبَس کُن وَنان، ییٚلہِ مےٚ چٲنۍ پرٛو پٮ۪وان چھِ، ییٚلہِ مےٚ چٲنۍ نظر پٮ۪وان چھِ، مےٚ چھِ پَنُن ہوش و حواس ختم گژھان۔ اور ژوٗرمِس شعرَس وَنان چھُ، یُس اَڑٕ لیوٚکھ اَسہِ مُلاقات گژھان چھِ، یہِ نہ سا گوٚژھ نہٕ مےٚ وٲنٛس أڑٕے کَرُن کِہیٖنۍ، کیٛازِ گۄڈٕ یہِ سَمکھُن، پَتہٕ دوٗر گژھُن، یہِ چھُ مےٚ نٔو پریشٲنی تُلان۔ لاسٹَس پٮ۪ٹھ وَنان، یُس سٲنۍ سادگی چھِ، یہِ ہسا گٔے اَمہِ برٛونٛٹھٕے ختم۔ پَنُن اَنہٕ ہار چھاونہٕ برٛونٛٹھٕے گٔے سٲنۍ زِندگی ختم۔ اور یُس سون یہِ ساوُن اوس، یہِ گوٚو وَندَس منٛز تبدیٖل۔ سٲنۍ یُس یہِ خوشی ٲس، یہِ گٔے غمَس منٛز تبدیٖل۔ یعنی یُس ہسا سون یہِ سَمکھُن چھُ، یِم ہسا گٔے سٲنۍ، یِم سَمکھَنہٕ برٛونٛٹھٕے گٔے سٲنۍ سادگی ختم، سَمکھَنہٕ برٛونٛٹھٕے گٔے سٲنۍ پریشٲنی سٲرٕے ختم۔ اور مےٚ چھِ اُمید کہِ تۄہہِ آسیو سَمجھ آمُت۔ باقٕے وَسَلام۔